إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهدي الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم أما فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال النبي صلى الله عليه وسلم لقد حممت أن أنهى عن الغيلة حتى ذكرت روم وفارس يصنعون ذلك فلا يزر أولادهم شيئا. رواه مالك في معدة. اللهم صل على محمد اللهم صل على محمد اللهم صل على محمد وعلى آل محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد اللهم بارك على محمد اللهم بارك على محمد وعلى آل محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا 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 رب ارحمهما كما ربياني صغيرا. اگرچہ سائن مشاہداتن اندر یہ ضرور چھو زمینگن چھن کانت سو گر یت گرس اندر بیمار چھن اگرچہ سائن مشاہداتن اندر چھو ونگن چھن سو کانت انسان یسن اکنات بی انداز پریشان چھن اگرچہ یہ سائن مشاہداتن اندر چھو پارس ماہ رمضان پہ یس کس ماہ رمضان استام چھن کانہ تہ سو مسلمان یمس نہ کانہ تہ پن مسلمان درد دل رو مگر بخاطر چھنان بنام اس یہی خبر تہ یہی دعا یزن میں پنہ زندگی مز گڈنک پھر سے بوزمت تو اللہ عالم قریب قریب آسے تہ گڈنک پھر بوزمت سا گئی یہ خبر کہ جموں کشمیر گورنمنٹن یہ حج سیٹ یس اراٹ آس کرم حاجو خاطر تیتہ درائے نس حاج کیس میں زندگی مز گڈنک لٹ بوزمت ام بروٹ اس بوزمت کانس کور تری لٹ فارم ٹکٹ درائس ست لٹ فارم ٹکٹ درائس یہ حاجت تھو اس مد نظر
اختیار پاؤن فقہ الاسلام، فقہ الکشمیر، مجدد کشمیر، علامہ محمد انور شوقیانی رحمت اللہ علیہ رحمت علیہ واسعہ، یمو تعلیم سنت کس تریمس جلدس من کتاب الحج شروع کر یہ دعا سن، یہی دعا کرو استاذ مسلمانس چھ شبن منگن پروردگار مے کرنا حج، یہ دعا گھس نڑ بڑ کس دعا گھس کر مولانا صاحب ہچن تعلیم سنت کس کتاب الحج کس گڈنچ لائن مت مز تم فرمان حج امر پوچم رکن اسلام، حج امر پوچم رکن اسلام، مگر خدا رچنس قیامت کس دہس تام، پروردگار جمع گھت ونکن دعا کران یہ ربا یہ حج رچن قیامت کس صبحس تام، اگر چس پتہ سن گنہ تیل اتوڈ ات دنیا خراب حالت ات اجاڑ گقتصادیت مگر تیل تمس منگو اس بغیر حج امر پوچم رکن اسلام، خدا رچنس قیامت کس دہس تام، خدا ات رکن پاکس پوش نالن، خدا ات رکن پاکس پوش نالن، پنن ات پٹھ حفاظت پور تھن، پنن ات پٹھ حفاظت پور تھن، یل حج قائم آس یہ الحمد للہ تمام دنیا کن مسلمان ہند ایمان سرٹیفکیٹ، یل حج قائم آس یہ پور انسانیت من امن امان سرٹیفکیٹ، یل حج قائم آس یہ پور انسانیت تو مسلمان برادری ہز صحت سرٹیفکیٹ، یل حج قائم آس یہ مسلمان ہند رت اقتصادی ترقی ہز علامت، یل حج قائم تو دائم آس یہ مسلمان پہ دنیا کن مختلف خطن من ظلم جبر سپدان یہ تم من آزاد گھن علامت، ربا یہ علامت ہاو اس ہر رنگ تو پروردگار سانن گنہن کر معاف، ربا سانن خطن کر معاف، پروردگار سانن بیمارن کر شفا، ربا سانن بیمارن کر شفا، پروردگار یم اس قبرن من ترائے ربا تمن سارنی کر لڑ لڑ جنت فردوس عطا، ربا مغفرت بارش برساو، پروردگار یم سان اولاد تم بناو یتھی تم گھ پہ کرک آن تم چانس دربارس من رب رحم ہما گوار بیانی سگیرا، یم دعا من عظیم دعا حج کس تربیت من سب حج یت شاہ اللہ تت دلیل امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، رب دعا کران اس تل ز تمن ست قیامت من یمن خوش قسمت دنیا مز درود اس پڑھن دمت، یمن خوش قسمت ہند شیو اس دنیا مز درود سلام رودمت، رب سان طرف تہ واتن ہر دہ لاتعداد زرن برابر درود سلام اوتہ تام یوتام قیامت مز قبر مبارک مز نبر نیر محمد رسول اللہ صلی اللہ علیہ وسلم، اس حدیث مبارک میں تہ بروٹھ کن تلاوت کور یہ قریب قریب اکثر یم مسجد ہند نمازن زن نشین ات مز کی سبق تمہیں کر بہ یاد پاؤن کوشش تاز مے ادراک الحمد للہ بہ کتن چھس کھڑا مے ہیو گناہگار تو نالائق چھ اصل یمن جائن خاطر اگر یہ بس فضل تس بیم حدیث مبارک روی تہس تو مین موج ام المومنین زوج رسول صلی اللہ علیہ وسلم عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یہ بیان کرن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم لقد حممت ان انهى عن الغيره ذ رسول اكرم صلى الله عليه وسلم فرمو
مےٚ ہسا بنوو اِرادٕ، بہٕ اوسُس تیار، بہٕ کرٕ پنٕنِس اُمتس پابندی، بہٕ دِمہٕ نہٕ اِجازت پنٕنِس اُمتس، بہٕ لگاو ریسٹرکشن پنٕنِس اُمتس، یعنی اُمت کٮ۪ن مردن لگاو بہٕ پابندی، تِم آسن نہٕ بسترس منٛز نزدیٖکی کران پنٕنٮ۪ن گرٕ واجنٮ۪ن سۭتۍ حٲصِل، انِل غیرہ، ییٚمہِ ساتہٕ تِم بچس آسن دِوان دۄد، یعنی وۄنۍ آسہِ بچہِ زٕ ؤری اندر اندر وٲنٛسہِ، یا اللہ تعالیٰ ہن آسیکھ اولاد سوٗزمُت مگر وٕنہِ آسہِ نہٕ سُہ دُنیاہس آمُت، أسۍ دپو پروردِگارس رۄبا واریاہ ییٚمہِ اُمت چہِ کورِ چھِ انتظارس، واریاہن مادن تھچہِ أچھ، بارِلا خۄدایہِ أسۍ چھِ ژےٚ دُعا کران تمامن ہٕنٛدِس حقس منٛز، یُس پیغمبرن ووٚن رۄبِ حبلی من الصالحین، پروردِگارا ہر مسلمان گرس یتھ یہِ آش چھِ گاشن تِمن صالح اولاد سوز، فرماوان محمد الرسول اللہ صلی اللہ علیہ وسلم، بہٕ ہسا اوسُس تیار اتھ خیالس پابندی لگاونس اتھ حالس منٛز، مگر حتی ذکرت روم و فارس، مےٚ بوٗز رومن امپایر کٮ۪ن لوٗکن متعلق، اہل روم یِمن أسۍ ونان چھِ، و فارس یِمو موجوٗدٕ دور ایران و عراقُک خطہٕ، اتھ چھِ اصلس منٛز فارس ونان أسۍ کٲشِر پٲٹھۍ، یس نوٗن غالب، مےٚ بوٗز یِم چھِ یہِ نزدیٖکی یِمن پیٖرڈن اندر اختیار کران، فلا یزر اولادهم شیا، مگر امہِ فیلہٕ سۭتۍ چھُنہٕ یِہنٛدٮ۪ن اولادن کانٛہہ صحتس دِقت گژھان، امہِ کِنۍ ترٛوو اسہِ یہِ فیل یلہٕ، یہِ چھُ حدیث مبارکُک لفظی درجہ، مگر حدیث مبارکہٕ منٛز کُس مواد چھُ نیران، ییٚمہِ منٛز چھُ گۄڈنیُک مواد نیران مسلمانن ہُنٛد قٲیِد کیُتھ گژھِ آسُن، مسلمانن ہٕنٛدۍ خطیٖب کِتھ گژھن آسٕنۍ، مسلمانن ہٕنٛدۍ امام کِتھ گژھن آسٕنۍ، مسلمان گرن ہٕنٛدۍ خانٛدار کِتھ گژھن آسٕنۍ، مسلمان معاشرٕکۍ زِٹھۍ کِتھ گژھن آسٕنۍ، تُہۍ دٔپِو یہِ کَتٮ۪ن چھُ اَتہِ نیران، گۄڈنیُک نۄقطہٕ تھٲیِو تُہۍ یاد، یتھ حدیث مبارکس منٛز چھِ اکھ فِکِر سٲنِس غمخار پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم کٕمن متعلق، اسہِ متعلق، یِم تمہِ ساتہٕ ٲسۍ مسلمانن ہٕنٛدۍ بچہِ، أسۍ چھِ سٲنۍ ذُریت، گوٚو آز برونٛٹھ 1450 ؤری ٲس فِکِر سانہِ صحتٕچ، سانہِ جسمٕچ، عظمت وٲلِس پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم، اوے چھُ مسلمان قٲیدس شرط، اوے چھُ مسلمان امامس، خطیٖبس تہٕ صدرس شرط، أمِس گژھِ گۄڈنِچ خصلت آسٕنۍ ایمان تہٕ خلوص، پتہٕ أمِس گژھِ آسُن فیوٗچرسٹِک وِجن، أمِس گژھِ فیوٗچرُک اِدراک آسُن کہِ زمان کِتھ پٲٹھۍ کھیٚیہِ ٹٔرٕن، آز اگر دٲو قدر مسجد مرکز چھِ، یہِ چھا بِزنِس پوینٛٹ آف وِو سۭتۍ بنیومُت سینٹر، یہِ چھا سرینگر سِٹی ہِنٛدِس ہاٹس منٛز امے سۭتۍ چھا یہِ بنیومُت سینٹر، اگر پگاہ گورمینٹ پالسی بدلایہِ أسۍ کِتھ پٲٹھۍ تھاوو پنُن مرکزیت بحال، امِچ گژھِ قٲیدن فِکِر آسٕنۍ، گرکٮ۪ن خانٛدارن گژھِ فِکِر آسٕنۍ، اگر آز میٲنۍ مٲلی معاشرت الحمدللہ اصل چھِ مگر وُہہِ وُہٕرۍ یا تٕرٛہہِ وُہٕرۍ ییٚلہِ میٲنۍ بچہِ بالغ سپدن، یِہُنٛد صحت آسیا ٹھیٖک، یِہنٛدۍ اقتصٲدی حالت آسہِ نہ ٹھیٖک، یِہُنٛد ایمان و عقیٖد آسیا ٹھیٖک، یہِ چھُ گۄڈنیُک شرط مسلمان قٲیدن، یہِ چھُ گۄڈنیُک شرط مسلمان امامن تہٕ خطیٖبن، یا یہِ رٹا صرف محمد الرسول اللہ صلی اللہ علیہ وسلم، کِنہٕ یہِ روٚٹ صحابو تہِ، اسہِ سارنٕے آسہِ یاد ییٚلہِ یِہے ایران و عراقُک علاقہٕ فتح گوٚو، اتھ سۭتۍ گٔے واریاہ پیچز آف لینڈ تہِ فتح، تمہِ ساتہٕ ووت صحابو منٛز اکھ گرُپ، تِمو دوٚپ أسۍ حظ ٲسۍ فوجی جنرل، اسہِ لوٚڑ یہِ جنگ، یہِ زٔمیٖن گژھِ یِنۍ دِنہٕ اسہِ، یہِ حظ چھُ سون حق،
یم کاریے قرآس علماس تمو دب علمان دیو عزت یہ اس ترون یہ سون حق یہ وقت مسلم پارلیمنٹس مز واریا بوڑ سوال تین دہن چلے وقت پہ ڈسکشن تریا دوئی دت فاصلہ خلیفہ المومنین سیدنا عمر ابن الخطاب رضی اللہ تعالی عنہ قرآن مجید کی یم آیہ کریم یہ سارنی الحمد للہ رب ونان یس ہسا یہ مال تہ حاصل گھ جنگس دوران اچھا زو قسم اک گو کنزیومیبل بیاک گو نان کنزیومیبل اس دستی پنا گھ گو کنزیومیبل مگر زمین چھ کنزیومیبل یہ نان یہ واریہ کالس روزان حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ فرمو صحابن آتمت اللہ کھولیو قرآن پڑھیو والذین جاؤوا من بعدہم یقولون ربنا اغفر لنا ولإخواننا الذین سبقونا بالإیمان رب چھ نشان دہی کران امی خاک چھ تمن یم صحابو تہ پتہ یم تابعین مزہ آس یم تبع تابعین مزہ آس یم 14 شیت وری پتھ سری نگرس مزین مگر تمن آئی زندگی مز عادت تم آن دعائے مغفرت منگن تمام مسلمان یم از تام آئے تم پروردگار یہ خصلت کر اس مز اس بنو سہ تمام مومن تو مسلمان مغفرت منگن تو فاصلہ گو ات کچھ پہ یہ روز فیوچر لائن دنیا کن تمام ملکن مز اگر تھی وچو کشمیر ہندوستان پاکستان باقی نیشنز ونس تام چھ لینڈ اتھورائزیشن ایکٹ کن جائے سدھرن اس کتیا پریشان گئی پتمہ ویری کاغذن پہ زمین مگر یہ مسلمانوں تھو 14 شیت ویری بروٹ کر آج زندہ کان تنظیم مسلمانوں بنو سری نگر سٹی مز ہسپتال بنائی تک نا اس فیوچر وچن تھوم اس پہ سوچمت امیچ ضرورت آج زن دپن گاؤ قدر ویس بنو نبر کن میڈیکل کالج بنائی تک نا تاز اس فیوچر وچن تھوم مگر الحمد للہ اس پزن ہن قیادت پنن تنظیم کن زچن پنن مساجدن ہندن زچن فیوچر اک تاثر آپ دن یہ زبردست ضروری نت کر ان واجن جنریشن معاف کی یہ درو صحابو یہ سرمایہ پات کو دیم نقط یہ زن اکس قائدس گھ آسن اخ گو امس گھن پتہ مینس معاشرس مز کیا گھن مینس جورسڈکشنس مز کیا گھن کتن گھن یہ گھن تیوت خوشیار بیاکھ گو یہ حدیث مبارک ون مینس محمد الرسول اللہ صلی اللہ علیہ وسلم کیا زان تروہن ورین بنو نبر نیرن امام کائنات محمد الرسول اللہ دہن ورین مز گئی جنگ بدر احد خنین خبر کتہ جنگ دہن ورین مز گئی پولٹیکل ڈپلومیسی یہودین سیت مشرقین سیت اہل کتابن سیت یم روز جاری دہن ورین مز پانچن وقتن امام محمد الرسول اللہ دہن ورین مز جمہور خطیب محمد دہن ورین مز حضرت عائشہ کچنس ڈوبن سادن محمد اچھا کن جائے تھی باسن ٹائم مگر بحثت قائد وچن یہ حدیث مبارک چھ ون عظمت والس پیغمبرس چھ خبر مسلمان مز کیا چھ گھن تیتھے نا مسلمان سوسائٹی کیا چھ کرن تیتھے نا بلکہ میانن امتین ہندن بسترن مز کیا چھ گھن امس تہ خبر دینی تھون محمد یوت انگیج آسنہ باوجود آج مولوی صاحب جمعہ دہ یون امس دپن انتظامیہ یمس گھر فلائی نفرس مغفرت یہ تمہیں دن سہ بیمار اس روز دلن ہند تعلق امس پی آتی خطیب مے مچھ سامنے ڈوڈس ورس اس بسترس مز مگر وچو قائد کس عظمت وول پیغمبر محمد امس پن امت کے بستر حال تہ پتہ کر پہ یہ انگیجمنٹ یہ عقل مانے آج ہک انسان یہ کامہ کر تریم کت
معاملات زاننے یوت چھن قاعدہ ضروری یہ تو چھن ضروری امس لائف میں پتا کیا مسئلہ چھ امس چھ تن کے حال کرن تراش ساڑ کتن چھ ساڑ یہ کنا رب وہی مسوجت محمد رسول اللہ صلی اللہ علیہ وسلم یا رسول اللہ صلی اللہ علیہ وسلم ایم سی نہ گژھن کہیں کرو بس تو یہ کام مگر اتنے پہ کیوں کرو ات پہ روم کن گلی نچن ات پہ روم کن بازار نچن ات پہ فارس کن کمر نچن ات پہ ایران عراق کن گھر گھر تحقیق کریں اور با اعتماد نفر سوزن اور تمن نش واپس یہ خبر انی روم کسوس کلی بخاری سے رومن امپائر یہ سب لڑن لڑن شہید ہو سیدنا جعفر بن ابو طالب رضی اللہ تعالی رومن سجائے یمن سب لڑن لڑن شہید ہو زید بن حارث رضی اللہ تعالی عنہ رومن سجائے یمن سب لڑن لڑن شہید ہو حضرت عبداللہ بن رواحہ رضی اللہ تعالی عنہ رومن سجائے اوت بزمس مز بخاری شریف گوا سیدنا خالد بن ولید رضی اللہ تعالی عنہ بیان کرن دپن آت جنگس مز یعنی مسلمانن تر امیر شہید گئی اکس پتا چورم بنو ہس بہ ام دو پھچ میں لڑن لڑن نو تلوار لاش کس رودم رومن اکہ تب تلوار ہند لوٹ اتس کے یوت چھ دشمن دیمن سو یم چھ صحابن شہید کرن وے یم چھ اسلام اس ہر کا نقصان واتن وے مگر یہ مسلمان بچن میں صحت کا سوال چھواتن یہ ہندن گرن ہز خبر دش بوزن محمد سانس مسلمان قائدس تی ویس آز یہ صلاحیت آسے اگر سور بچ تعمیر گچ یہودی سوسائٹی مز کرسچن سوسائٹی مز ہندو سوسائٹی مز اشیم سٹڈی کرنے اشی وچن اگر یہ ورلڈلی ہیلتھ بوش پکنو اس کیز بنو ہمیش رٹن ول اس کیز بنو دنیا اس ویکسین دن ول اس کیز بنو دامن دارن ول اس کیز بنو دنیا اس دوا باگراؤن ول اس کیز پرارو کووڈ اس مز دنیا کا ملک سو ایز ایس خارات اس مز ویکسین اس چھ کوشش کرن یہ دی تعلیم ہین مہارتی فن ہچن یت پٹ ہچ پن زمان اس مز سید المرسلین قائد اعظم محمد رسول اللہ صلی اللہ علیہ وسلم ظلم خصلت یس یہ حدیث مبارک مانن چھ یس قائد از گژھ آسن سچ امس مز گژھ آسن بوزمچ کیپیسٹی گژھ بوزم بوزن اس کائنات پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم دشمنن متعلق تہ خبر دشمنن متعلق تہ تہند رچر دشمنن متعلق تہ تہنز خوبی اور امہ پتہ ٲسۍ تمن خوبین تلن فہم اگر آز بٔڑس خطیبس لۄکُٹ بچہ کُنہِ ساتہٕ مشور ونہِ مےٚ حظ باسان خطابس منٛز گژھِ یہِ تبدیٖلی آسٕنۍ یہِ گژھِ نہٕ أمِس ونُن ژٕ درٛاو دَجہِ پٮ۪ٹھٕے ہیٚلہِ ژےٚ گٔے ڈاے تہٕ ڈاے پانٛژھ دۄہ مٔشیٖدی یِوان اگر مسجد ہِنٛدِس صدرس مشورٕ وَنہِ لۄکُٹ بچہِ یہِ گژھِ نہٕ أمِس بُت کھیوٚن کیٛازِ یہِ طریٖق چھُنہٕ سنتس اندر محمد یا یہِ خصلت ٲس اَسہِ صرف پیغمبر اکرمن صلی اللہ علیہ وسلم یہِ رٔٹ اُمت امے حدیث مبارکی سند وٕچھو أسۍ روایت چھِ کران سٲنۍ موج عائشہ صدیقہ رضی اللہ تعالیٰ دپن مےٚ ہسا بوٗز کٔمِس نِش ان جدام بنت وهب الاسدی بیس أکِس صحابی نِش ییٚمِس ناو اوس جدام بنت وهب الاسدی رضی اللہ تعالیٰ عنہ ییٚمہِ سُنٛد نہٕ ناو تہِ عام مسلمانس پتہ چھُ ییٚمہِ سٕنٛز نہٕ شان تہِ عام مسلمانس پتہ چھُ ییٚمہِ سٕنٛدۍ نہٕ علمُک کانٛہہ تذکرے مسلمانن منٛز گژھان چھُ مگر أمِس نِش کۄس چھِ روایت کَرٕنۍ سَوَر مومِنیٖن یِہِنٛدِس خٲمَس نٮ۪برٕ کَنہِ منٛز سَتَتھ عٲلِم صحاب صٲب ٲسۍ جمع آسان
کہ اسہ کر رہبری ژٕ کُنہِ مسلس منٛز، اسہِ کر رہنمٲیی ژٕ کُنہِ مسلس منٛز، اور روایت تہِ کَنہِ حدیثٕچ چھِ کَرٕنۍ، بِستر تہِ حدیث مُبارکٕچ، تُہۍ سَنیوا فِکار، فہم کٔرِو حٲصِل یہِ دیُن کیاہ گژھِ اَسہِ یہِ شریعت، کٔمِس آیہِ چھِ صدیٖقہ رضی اللہ تعالیٰ عنہَس مُتعلق بہٕ کیاہ ہیٚکہٕ بیان کٔرِتھ، مگر پانے چھِ سٲنۍ موج أکِس جایہِ بیان کران دَپان اِن مِن نِعمِ اللّٰہِ علیّ، دَپان یِم مےٚ دستگیٖری کَرِ اللہ تعالیٰ ہن، یِم مےٚ انعام کٔرۍ اللہ تعالیٰ ہن عطا، یِمو نِش بہٕ ممتاز بنونَس تمام اُمتس منٛز، تِمو منٛز چھِ اکھ نعمت مےٚ الرسول اللہ صلی اللہ علیہ وسلم توفی فی بیتی وفی یومی وبین سحری ونحری، دَپان ییٚمہِ دۄہ ییٚمہِ دُنیا تشریٖف نیوٗ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، تَتھ دۄہَس منٛز اوس میٲنسٕے گَرَس منٛز تشریٖف تھٲیِتھ رسول اکرم صلی اللہ علیہ وسلم، تَتھ دۄہَس منٛزٕے یوت نہٕ کینٛہہ، تَمہِ ساتہٕ اوس رسول اکرمَس صلی اللہ علیہ وسلمَس ٲخری لمحاتَن منٛز سارے مُبارک میانہِ کۄشہِ مُبارکَس منٛز، پروردگارا یَتھ دُنیاہَس منٛز کَرنٲیِتھ نہٕ ژےٚ أسۍ زِیارت تِہٕنٛز، رۄبا تھاو اَسہِ بدنصیٖبَن تہِ جنتَس منٛز زِیارت رسول اکرمَن صلی اللہ علیہ وسلمَن ہٕنٛز نصیٖبَس، رۄبا تھاو اَسہِ نصیٖبَس تِہنٛدٮ۪ن آلَن ہٕنٛز، تِہنٛدٮ۪ن اَزواجَن ہٕنٛز، تِہنٛدٮ۪ن تمام صحابَن ہٕنٛز زِیارت ایمان کٮ۪ن حالاتَن اَندَر جنتَس اَندَر۔ سٲنۍ موج کَرَن بیان یِتُے نہٕ وَأَنَّ اللَّهَ جَمَعَ بَيْنَ رَقِيِّهِ وَرِيقِهِ عِنْدَهُ، دَپَن توٚتام نِی نہٕ تِم رۄب العالمیٖنَن پانَس کُن یوٚتام نہٕ میٛانہِ دَہانہِ مُبارکُک آب، آبِ دَہانہِ یَتھ وَنان چھِ یُس ٲسَس منٛز آسان چھُ، یوٚتام نہٕ رۄبَن میٛانہِ دَہانہِ مُبارکُک آب تِہِنٛدِس دَہانہِ مُبارکہِ کِس آبَس سۭتۍ رَلو۔ یا ماشاء اللہ، دَپَن واقع کیٛاہ گوٚو، دَپَن وَدَخَلَ عَلَيَّ عَبْدُ الرَّحْمَنِ ابْنِ أَبُو بَكْر رَضِيَ اللّٰهُ تَعَالٰى عَنْهُ، دَپَن أسۍ ٲسۍ حُجرِ مُبارکَس منٛز بِہِتھ، دٲخٕل گوٚو حُجرِ مُبارکَس منٛز تہٕ ٲخری ساتَس پٮ۪ٹھ حضرتِ عبد الرحمٰن ابنِ أبُو بَكْر رَضِيَ اللّٰهُ تَعَالٰى عَنْهُما، دَپَن ییٚلہِ یہِ دٲخٕل گوٚو أمِس کیٛاہ اوس، وَبِيَدِهِ سِوَاقٌ وَأَنَّ مُسْنِدَهُ، دَپَن أمِس اوس دٔچھنِس اَتھَس کٮ۪تھ اَمہِ ساتہٕ مِسواک، یہِ ژاو مِسواک کَرَن کَرَن، دَپَن بہٕ ٲسٕس اَمہِ ساتہٕ اوس کَمزور گوٚمُت رسول کائنات صلی اللہ علیہ وسلم، دَپَن بہٕ ٲسٕس تٔکی بٔنِتھ، ڈۄکھ دِتھ ٲسٕس تُہۍ کِہیٖنۍ، یِتھ پٲٹھۍ آز تہِ وۄنۍ رُوو گۄڈٕنٮ۪تھ، یہِ رُوو یہِ ٲسۍ نوٚم ریشہِ سفید یِمَن ٲس خوٗبی رۄبَن بَخٕچمٕژ، یِم ٲسۍ پَنٕنٮ۪ن والٮ۪ن ڈٔکھۍ روزان، یِم ٲسۍ پَنٕنٮ۪ن ماجٮ۪ن ڈٔکھۍ روزان، رۄبا ٲسِن یِہوے سُہ ساتھ، اَسہِ تہِ دِژٕ توفیٖق پَنٕنٮ۪ن بُزرگَن ڈٔکھۍ روزنہٕ، پروردِگارا مَچھیٖن یہِ نعمت اَسہِ نِش، رۄبا یہِ نعمت تہِ یہِ دستگیٖری پوشناو اَسہِ تہِ۔ سٲنۍ موج دَپان اَمہِ ساتہٕ ٲسٕس بہٕ ڈۄکھ دِتھ، فَرَأَيْتُهُ يَنْظُرُ إِلَيْهِ، دَپان مےٚ وٕچھ چشمانہِ مُبارک گٔے فوکَس رسول اکرمن صلی اللہ علیہ وسلمن ہٕنٛز، حضرتِ عبد الرحمٰن سٕنٛدِس اَتھ اَتھَس کٮ۪تھ یَتھ منٛز تٔمِس مِسواک اوس، دَپان مےٚ ٲس پَیی پَسنٛد چھُ رسول اکرمن صلی اللہ علیہ وسلمن مِسواک، مےٚ کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ کٔرِو حظ مِسواک، دَپان مگر اَمہِ ساتہٕ ٲس نہٕ سخت کلام کَرنٕچ رسول اکرمن صلی اللہ علیہ وسلم کِہیٖنۍ، فَأَشَارَهُ بِرَأْسِهِ، واریاہ مُشکِل مےٚ ہِس خطرکارَس تہٕ گۄناہگارَس رمضان المبارکَس منٛز یہِ حدیث مُبارک تۄہہِ بوٗٹھ پیٚیہِ پَرناوُن، دَپان اَمہِ ساتہٕ ٲس سخت کَم سارے مُبارکہٕ سۭتۍ کوٚر اِشارٕ رسول اکرم صلی اللہ علیہ وسلم، دَپان میٛٲنۍ بٲیِس یہِ مِسواک یہِ دِتُم بدلن، یہِ ترٛووُم ٲسَس منٛز محمد الرسول اللہ صلی اللہ علیہ وسلم یِمن یہِ ژاپُن مُشکِل، مےٚ کوٚر عرض بہٕ دِمہٕ حظ ثٲبِت یا رسول اللہ صلی اللہ علیہ وسلم،
اپن بے کو سائے مبارک سے انکشار امت غم خار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم اپن نے سو بھی مسواک منزشنی الفاظ ایون سانی ناد خارن من دکن گلشن اس مز راج کرنو حق چھ تمنی بلبلن گھٹی مز یم گاش کھالن آل پنی زائل زر کان دوش چھم سو ونکن اس امساد نو مل مومنین اس پامرش دلی امساد نا آئی دنائی بادرت چھ دلی ون اس کی حقو دیتا بس اس کرو دعا ربا اس دیس اس پنی بخت بج ماجن زیارت جنت اس پس اپن ام پت روٹی رسول اکرم صلی اللہ علیہ وسلم وی مسواک رلو ربن آب لحم سان ماج ہن کمسوی محمد رسول صلی اللہ مگر سائی موج آز آنم دبن حدیث چھو ونمچ مین خاندار مگر مشون بان بوزمت یہ چھو بوزمت جدامہ بنت وحب الاسدیہ یہی تربیت کس آسن سائنن زشن یہی تربیت کس آسن سائنن خدیبن یہی تربیت کس آسن سائنن صادرن ادو چھو مکر بچہ کن ساتھ مگر رز کتما اس اس پتا یہی کس آسن کر کس خاندار اس پتا اگر کس آکھ نیچو زاد زیرن چھو بیا آکھ چھو میں کانی کاربار اس کن لگمت یہ گسنے مز بوت کیوں گیا تقدیر کی کتاب کسی نے نہیں دیکھی ہے یہ چکال آسن کا شاہ صبح شو آسن گدا یہ چکال آسن کا گدا صبح شو آسن شاہ بنو مدرب بنا لگا پروردگار یس یس مالی اعتبار پریشان ربا جائز طریقو کر پر ربا جائز طریقو کر پر مدد ربا حل حل اس کر پر زبر پروردگار حل حل اس کر یہ چانی جمعیت اہلی دیر جمعو کشمیر اسوس عظیم صادر عظیم سیکٹری عظیم یم جان ہو خدی علامہ نور الدین علیہ رحمت ربن نسبت میں رحمت سے تمام سائن اصلاف انسان امت مسلم اس ہر فرد سان ایم سی این ایک سری نگر خجن گاڑ ایک تو کس میں نے گاڑی کھس یعنی مولی نور صاحب خود تد گاڑی ہمیشہ چالن وادن کیا کری رہت تمہیں تو نور صاحب دلیل کیا ہے اس یہ بات حس پکان چھ یہ بات اس بہ مزر کہ گمان اس مے گھس رب یہ پہ یاور پروردگار گھس مے سارے یاور اس کے نماز مان پھر پروردگار آج مٹاؤ سرائے سانی بھر پروردگار چھل اس رحمت کے آب سے پروردگار سانی سانی گناہ بتاؤ ثواب اندر پروردگار چھل سانی دل یہ یہ قسم کی خواہش من لج مز حسد شرک بغض بدت اناد رب پن رحمت کے آب سو چھل تو بناو یہ میزبان قرآن مجید بناو یہ میزبان محمد رسول اللہ صلی اللہ علیہ وسلم سے فرمان وہ یا امس مالس تہ پس تحمل کر تحمل پس کر کت پٹ قرآن مجید کھولو پتہ اس یعقوب علی نبینا علیہ الصلوۃ والسلام میں نے نیچو کیا کر عظیم پیغمبر سیدنا یوسف علی نبینا علیہ الصلاۃ تم کتن ورین کو چھن سے زندگی بسر چاپ جہن ورین چاپ جہن ورین چھن اس پتا یم چھ اپوز ون چاپ جہن ورین چھن اس پتا یم چھن دوش بین اس گرس چاپ جہن ورین چھن اس پتا یم یت پرانیم کر سیدنا یوسف علی نبینا علیہ الصلاۃ والسلام اس مطلب سچ ٹارس تہ ہستس پٹ ماپنی مگر اس چھ اکی لٹ کی وشن تن کو چاپ جہن بری روز مو ہو پنن نی من دی آج کیا اس تھکی مول اگر مس اپنے چوتا نہ کھائی دی بیا اپنے چو اس بھی بے روزگار کی کیا اس وہ ہے یہ چھن ایک اس مسلمان تو یہ تو مسلمان خاندان سے کرا قطن چھو یہ مسلمان لیڈرن شدن یہ ساتھ لکتن بچن غلطی گیسے تم کرن تمبے خود بہڑن تم کرن تمبے صدارتی کرسیت بیٹھ تم کرن تمبے زشر چن جائن یہ روش چھن اس قرآن مجید اندیس رب تلیم اس تحت صبر جروش پیٹھ یہ صبر ربن عطا اس کرمت سیدنا یعقوب
على نبينا عليه الصلاة والسلام. ییٚتٮ۪ن چھُ بیٛاکھ نۄقتہٕ تہِ یاد تھاوُن. عام مُسلمانَس آو حُکُم ژےٚ چھُے کَرُن تعزیت ترٛٮ۪ن دۄہَن، مگر قۅرانِ مجیٖد چھُ وَنُن یعقوٗب علیہِ صلاتُ وَسلام روٗد گامَس منٛز کٔژَن ؤرۍیَن؟ یہِ کِتھ پٲٹھۍ چھُ اِجازت؟ أسۍ یُس تعزیت چھِ کَران، أسۍ چھِ کَران دُنہیٖکِس نۄقصانَس. یعقوٗب علیہِ سلامَس ٲس گۄڈَے پَتہ خابَن ووٚنمُت بَچپَنسٕے منٛز، سیدنا یوسف علی نبینا علیہ الصلوۃ والسلام مَرِ نہٕ توٚتام یوٚتام نہٕ سُہ نبوت رٔٹہِ. یہِ ٲس تٔمِس پَتہ. تٔمۍ کیٛازِ اوس سُہ وَدان؟ سُہ اوس رٔنجیٖت رحمتُک خٲر ہٮ۪تھ، یُس یہِ سیدنا یوسف علی نبینا علیہ الصلوۃ رحمتُک یہِ باغ اوسُس بہٕ پنٛنیو أچھو وٕچھو. سُہ اوس أتھۍ کَتھِ دۄکھ تھٲیِتھ. گوٚو اگر أکِس مٲلِس تکلیٖف واتہِ نیٚچی سٕنٛدسٕے دَہَن ؤرِیَن، بَہَن ؤرِیَن، تٕرٛہَن ؤرِیَن، ہٮ۪مَتھ چھَنہٕ ہار، مگر زارٕ پار سُہ کَرُن رۄپیہِ بایہِ حظ. یَتھ مولانا انور صٲبِ شُپیانی رحمتہ اللہ علیہَن ووٚن، کوٚرُس یعقوٗب نبیَن زارٕ پارا، کوٚرُس یعقوٗب نبیَن زارٕ پارا، ہووُن تَس پَنُن یوٗسُف بیٚیہِ دُبارہ. رۄبا خبر کۭتیٛاہ چھِ وٕنۍکٮ۪نَس اولاد دوٗرِ، دِل چھُکھ چھَلنٕے گوٚمُت، پریشان چھِ آسان کالَس صُبحس میٖڈیا ہِش خبر بوٗزِتھ. رۄبا تِتھۍ حالات بَناو سانٮ۪ن یِمَن بے قرار دِلَن، کَر تسکیٖن عطا رۄبا، یِمَن پریشان دِلَن ترٛاو رحمتُک سکوٗن اولادَن ہٕنٛدِس حقَس منٛز. مگر پَتہٕ کیُتھ گژھِ اولاد تہِ نیرُن؟ پَتہٕ کیُتھ گژھِ یہِ لۄکُٹ بَچہِ تہِ نیرُن؟ پَتہٕ کیُتھ گژھِ یہِ عام ذِمہٕ دار تہِ نیرُن؟ پَتہٕ ییٚلہِ أمۍ سُہ یوٗسُف علی نبینا علیہ الصلوۃ والسلامَس پَکناوان ٲسۍ گٔنٛڈِتھ، ییٚلہِ أمِس ماجہِ ہِنٛز قبر بٕتھِ آیہِ، یہِ گژھِ پَرُن. أسۍ چھِنہ پہلگام گژھان چَکرَن، أسۍ چھِ گژھان پہلگام، مگر عبرت چھِ خۄدایَن اَتھ پہلگامَس منٛز تھٲومٕژ. عبرت چھَنہٕ تھٲومٕژ سانہِ خٲطرٕ، کیٛاہ چھَنہٕ تھٲومٕژ؟ أتھۍ پہلگامَس بۄن چھِ 8 کِلوٗمیٖٹر جاے بَٹکوٗٹ، اَپٲری چھِ دٔریاے لیٚدٕر وَسان، تَتہِ چھُ وٕنہِ سُہ کَنہِ پَتہٕ موٗجوٗدٕے. ییٚلہِ نہٕ سرینگرٕ کیو کھۄجو جاے دِژ مولانا انور شُپیانی رحمتہ اللہ علیہس، ٲٹھ کَنہِ پَلَس بِہِتھ لیوٚکھ تٔمۍ 1415 منٛز سورہ یوٗسُف تفسیٖر. آز گوٚو 1 ہَتھ ؤری اَتھ مُکمل. ییٚلہِ اوٚتَن چھُ واتان مولانا انور شُپیانی رحمتہ اللہ علیہ، یہِ چھُ جُمعہ، یَتھ چھِ آداب واریاہ زیادٕ، یہِ گٔژھ بدل کانٛہہ مٲفِل آسٕنۍ، بہٕ تہِ ما یِمہٕ ہا زیادٕ منٛز. أمِس اولادَس تہِ کیٛاہ پَزِ مٲلِس ماجہِ کِتھ وَنُن؟ دَپان ییٚلہِ اوٚتَن ووت، أمۍ دِژ کرٛٮ۪کھ، دوٚپنَس تُہۍ لیکھناو سَر ژٕ تھوٚد اے مادر اے محتر، حال وٕچھِتھ کیٛاہ چھُ سَپدان بِسرٕ راو، ژٕ کِتھ ترٛووہَس مٲلِس ترٛووہَس سَروَس. یِہوٚے اوس سُہ دُعا شاید یُس یہِ پنٛنہِ ماجہِ ہِنٛدِس حقَس منٛز کَران اوس، ییٚمہِ سۭتۍ أمِس رۄبَن عظیٖم پروردِگارا، یُس یُس مول موج اولادَن ہٕنٛز نافرمٲنی ہُنٛد شِکار چھُ، رۄبا یَتھ رٮ۪تَس چھُکھ ژٕ ساروی کھۄتہٕ زیادٕ دِل پھِران، رۄبا بدلاو اَسہِ سارنٕے ہِنٛدۍ دِل نافرمٲنیو پٮ۪ٹھ فرمان بردٲری، رۄبا بدلاو آز سٲنۍ دِل بے ہدایتی پٮ۪ٹھ ہدایتَس کُن، پروردِگارا بدلاو آز سٲنۍ دِل بغاوتہٕ پٮ۪ٹھ اطاعتَس کُن، پروردِگارا بدلاو آز سٲنۍ قدم جہنم پٮ۪ٹھ جنتَس کُن، پروردِگارا بدلاو آز سٲنۍ قدم بے دینی پٮ۪ٹھ دیٖندٲری. گویا شیٚیِم خصلت گژھِ أکِس مُسلمانَس آسٕنۍ، مُسلمان قٲیدَس، مُسلمان گَرکِس خانٛدارَس، یہِ گژھِ معاملاتَن پٮ۪ٹھ صٲبِر تہٕ دوٗر اندیش آسُن. نٔیِم خصلت گژھِ أمِس آسٕنۍ، سُہ گوٚو یہِ کہِ أمِس گژھِ مذہبی اموٗراتَن سۭتۍ سۭتۍ، مذہب دٔپِتھ گوٚو سون ایمان، سون عقیٖدٕ، سٲنۍ مِنہج، یَتھ مُتعلق گژھِ اَسہِ ایمانٕے آسُن بَس اَکھ کَتھ. یہِ معروٗف ہے اہلِ حدیث ناتھ خانَن ووٚن، دوٚپُن سب کچھ خُدا سے مانٛگ لیا، سب کچھ خُدا سے مانٛگ لیا، تُج کو مانٛگ کَر، چھُ رسول اکرمن صلی اللہ علیہ وسلم وَنان. ایمان سان تھٲیِو یاد، زحمت ژَلوٕ راتھ کیُتھ کرٛٮ۪کھ نیرِ در دربارِ حضرت اللہ، تۄہہِ تہِ کَرِوٕ مغفرت رۄب تہٕ مےٚ تہِ کَرِوٕ. أمۍ ووٚن سب کچھ خُدا سے مانٛگ لیا،
तुझको मांग कर उठते नहीं है हाथ मेरे इस दुआ के बैठ मत सर्च सारी दीरिच की तरह जीएल राइटे अख इंसान सैदुल मुरसलीन सल्लल्लाहु अलैहि वसल्लम अम पर गस्तम सुन नजर बाकी कसे कुन दुनिया समझ बाकी यही छ सारी ईमान इस दावा मगर सानिस ईमान इस कुल सा मुसल छ अस करत खत्म इच मसाजिद हदन जिम्मेदारन तंजीमन हदन सिचन अख पेशान कर सैयदना अबी बरजह رضی اللہ تعالی عنہ آئے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم حسار روزے غصہ تو کر بے اشار برو بیتی مشپادہ گوڑ سے چانتی ہے رشپت انتظامی اس پہلے شامی گا سکتا تو یہ مقابلے پترہ سے وقت اس پٹ گیا سیدنا ابی بارزہ کرن بیان باس میں کوئی سوال سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم کیا کرن سوال علمنی شیئن ان تنفع بی اے عظمت والی پیغمبر میں حضب آسن آسار آئی تو ہی میں نیو یہ میں دنیا آسار آئی بچ باسن تو ہی نیو یہ میں دنیا کہ حاسی ہے مسلم ساتھ بہت دل اس گچن پروردگار اس کے کل سے دل منور رسول کائنات صلی اللہ علیہ وسلم نے محبت سے آمین اب میں کوئی سوال میں وہیں تو میں تک نسکہ ییٚمہِ پٮ۪ٹھ بہٕ عُمرِ خار تُل اَمہِ پَتہٕ گٔژھ نہٕ مےٚ کُنہِ خارٕچ ژھانڈنٕچ ضروٗرت پیٚنۍ اگر أسۍ وَنو بہٕ ہسا تہِ قٲیِد أسۍ کَرو مُسلم ختم اَسہِ چھُ تھوٚمُت یہِ مسجِد تام مۄکلو دَپَن مےٚ فرمو واپَس جواب رسول اکرمن صلی اللہ علیہ وسلم قال اِذِلْ اَذَا عَنِ الطَّرِيقِ الْمُسْلِمِينَ گژھے ابھی برزا نیر مسلمانن ہنٛز وتہِ پٮ۪ٹھ وٕچھ کانٛہہ چیٖز ما چھُ نۄقصان دہ مسلمانن وٕچھ وتہِ پٮ۪ٹھ ما چھُ کانٛہہ چیٖز ستاوان سُہ کُل چھا سُہ کوٚنٛڈ چھا سُہ آب چھا سۄ ڈرین چھا سُہ زرٮ۪ر ژل روزِ تتٮ۪ن یِہوے تھٲے عُمرِ عادت یہِ چھے تِژھ نیکی یۄس ژےٚ رسول اکرمن صلی اللہ علیہ وسلمن پتہٕ پوشی عُمرِ امہِ پتہٕ چھے نہٕ کُنہِ خٲرٕچ ژےٚ ضروٗرت پتہٕ اگر آز یاد تھاوو أسۍ سرینگرُک اہلِ حدیث یہِ چھُ مکانس ژور تاہ کران پشس شیٖن گژھِ وتہِ پٮ۪ٹھ پیوٚن یہِ چھُ سلیب ترٲیِتھ گیٹس نیبرٕ کَنۍ بٔڑ پہم کَنہِ ہن تھاوان گٲڑۍ گژھِ نہٕ یُکُن پہم یِم گژھن گاڑِ وٲلِس نۄقصان أمِس چھِ دیوارس سۭتۍ آسان مختلف کُلۍ کھٔتۍ خبر تُہۍ چھِوا سرینگرس منٛز وَنان سۄے سۄے چھِ وَنان تۄہہِ سۄے چھُ آسان کٔنٛڈۍ کُن چھُ آسان کھوٚتمُت اگر رُدَس منٛز پان بَچاوَن وول نَفر پَکہِ ہے گاڑِ ہِنٛدۍ شَہرٕ اَتہِ دیوار کِنۍ چھُنہٕ تَفرٕے پَکان مگر یہِ چھُ توتہِ اہل حدیث یہِ چھُ توتہِ مُسلمان یہِ چھُ توتہِ اُمتی رسول اکرمن صلی اللہ علیہ وسلم کٔرِو تحقیق یَتھ مسلَس منٛز اَسہِ چھُ بوٗزمُت اگر تُہۍ یہِ کٲم کَرِو رۄب کَرِوٕ گۄڈٕہن مغرب اگر تُہۍ یہِ رٕژر کَرِو رۄب کَرِوٕ جنت عطا یِتھٕے پٲٹھۍ چھُنہ اَسہِ بوٗزمُت اکھ عملہ چھِ سۄ یَتھ مُتعلق رسول اکرم صلی اللہ علیہ وسلم یہِ وُسَت یَژھایہِ کَرٕنۍ مُسلمان کٲری دِنۍ سۄ کیٛاہ چھِ تہٕ بوٗزِو عناق عن ابی ہریرہ رضی اللہ تعالیٰ عنہ بیان چھُ کران راوی اسلام سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ ان نبی صلی اللہ علیہ وسلم فرمو رسول اکرم صلی اللہ علیہ وسلم لقد رأیت رجلا یتقلب فی الجنة فی دپن وُچھ چشمانی مبارکو سۭتۍ رسول اکرم صلی اللہ علیہ وسلم اکھ انسان جنتس منٛز أمۍ سٕے جنت چہِ نعمژ پتہٕ پتہٕ پکان أمۍ سٕے جنتٕکۍ میو پتہٕ پتہٕ پکان یپٲرۍ یہِ جنتس منٛز پکان چھُ یۄس شٲہی گژھان چھےٚ جنتس منٛز کرٕنۍ سۄ چھُ کران یہِ چھُ بیان کران سیدنا ابو ہریرہ رضی اللہ تعالیٰ دپان مگر نیکی کیاہ فرمو رسول اکرم صلی اللہ علیہ وسلم ٲس کٔرمٕژ یا چھُ یہِ حدیث مبارک معراجس سۭتۍ تعلق تھاوان ییٚمہِ دۄہ جنت وٕچھ رسول اکرم صلی اللہ علیہ وسلم
نَتہٕ چھُ تِہندِس خوابَس سۭتۍ یہِ تعلُق تھاوُن. دَپان أمۍ کیاہ ٲس کٔرمٕژ کٲم، فی شجرتا قطع من زہر طریقہِ کانت نُبزِ الناس، دَپان یہِ درٛاو اَکہِ دۄہ گَرِ، أمۍ وٕچھ اَکہِ کُلِچ لٔنڈ وَتہِ پٮ۪ٹھ، اَپٲرۍ ٲسۍ مٕژ اِنسان پَکان ناس، یہِ چھُ جنرل حدیث مُبارک، اَمہِ لَنجہِ سۭتۍ اوس لوٗکَن واتان تکلیٖف، دَپان یہِ گوٚو، أمۍ دوٚپ بہٕ یَژھٕ نہٕ اِنسٲنیتَس تکلیٖف واتُن، یہِ لٔنڈ ژھٕنَن بہٕ ژٔٹِتھ، اَمہِ لٔنڈ ژَٹنہٕ سۭتۍ وُچھ یہِ جنتَس اَندَر شٲہی کَرَن محمد تیٚلہِ چھُنہٕ اَسہِ حق بَنان. أسۍ کَرو دُعا یِمَن مِنسپُلٹی ہِنٛدٮ۪ن ؤرکَرَن یِم یِم ڈرٛینہٕ صاف چھِ کَران، تیٚلہِ چھُنہٕ مےٚ حق بَنان. بہٕ کَرٕ پاوَر ڈٮ۪ولَپمٮ۪نٛٹ کٮ۪ن یِمَن مُلٲزِمَن دُعا، یِم یِم لَنجہِ کُلٮ۪ن ژَٹان چھِ، بیاض دَفا چھِ پَنُن زُو تہِ دِوان چھٔپہِ تاکہِ أسۍ کھٮ۪مو سہرَس حکوٗم سان سہر، تیٚلہِ چھُنہٕ اَسہِ حق بَنان. أسۍ کَرو واٹَر ڈٮ۪ولَپمٮ۪نٛٹَس ؤرکَر کٮ۪ن مُلٲزِمَن دُعا، یِم دۄہَس تہٕ راتَس یِم ناگ تہٕ کۄلہٕ چھِ صاف آسان کَران تاکہِ ژٕ بہٕ چَمو صاف آو. یہِ حظ چھُ ٹھیٖک، یہِ چھِ تِمَن کٲم، مگر تِمَن گوٚبرَن تہِ کَرٕ بہٕ گُزٲرِش، تُہۍ تھٲیِو نِیَت، أسۍ چھِ حدیث مُبارک کِس یَتھ تناظُرَس تحت رَفایہِ عام چھِ یِم کامہِ کَران. اللہ تعالیٰ تھایوٕ تۄہہِ تہِ اَسہِ سان یَتھ بشارتَس سۭتۍ یۄس بشارت دِژ رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ تہِ تہٕ مےٚ تہِ تھٲینو رۄبَت منٛز قٕسمَتَس. شیخ نور دیٖن نورانی رحمتہ اللہ علیہ چھُ فرمومُت، اَسہِ مالہِ دِتیو دَیَس تھیٖر، یعنی مےٚ یہِ پَتہ ٲس کَمٕرۍ مےٚ میٛٲنۍ گۄناہگٲری میٛٲنۍ، مےٚ ترٛٲو سۄ تۄہہِ بوٚٹھ مےٚ، وۄنۍ مالہِ نَنے ژٕ کیٛاہ دِی، وۄنۍ چھِ تُہٕنٛز کٲم تُہۍ کِتھ پٲٹھۍ پٔکِو اَتھ پٮ۪ٹھ. وَسَلَ اللہ علیہ نحمده ونصلي على رسوله الكريم اما بعد قال الله تعالى وتبارك في كتابه المبين استعيذ بالله من الشيطان الرجيم من همزه ونفخه ونفسه ان الله وملائكته يصلون على النبي يا ايها الذين امنوا صلوا عليه وسلموا تسليما اللهم صل على محمد اللهم صل على محمد اللهم صل على محمد وعلى ال محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد اللهم بارك على محمد اللهم بارك على محمد وعلى ال محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد رب درود سوز رسول اكرم صلى الله عليه وسلم كتبته يتسوز سيدنا ابراهيم عليه السلام كتبته درود سوز سترو لوكو نارس نس دزن خاطر مگر تسوز سس درود توڑ نای گلزار يوت درود سوز آل رسولن پٹ ابراہیم علیہ السلامن لٲش راکھ پنٛنٮ۪ن نیٚچِیَن ژےٚ سوٗزتھَس دروٗد، سُہ چھُ قیامت کِس صُبحَس تام سون مول بٔنِتھ زِندٕ. تِژھے برکت سوز اُمتِ محمد الرسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِژھ برکت سوزتھ ابراہیم علیہ السلامَس پٮ۪ٹھ، کِژھ برکت. ژےٚ دوٚپتھَس دام پٔر، تٔمۍ دوٚپ رَبا کٔمِس خٲطرٕ، مگر آز تہِ چھِ کَروڑ بٔدۍ لوٗکھ تَتھ بانٛگہِ جواب دِنہِ گژھان، رۄبا یَتھ اُمَتَس تہِ برساو رحمت چہِ تِژھے برکت، پروردِگار یَتھ اُمَتَس تہِ بَرساو فضلٕچ تِمَے برکت. یَتھ جایہِ چھُ کھَسُن توٚتام نامُمکِن یوٚتام نہٕ کیٚنٛہہ تذکِرات سَپدِنہٕ، یہِ چھِ خیانت یَتھ سِٹیجَس سۭتۍ. تہٕ یہِ اوس جُمہُک پروگرام، اَتھ منٛز ہیٚکہِ نہٕ تیوٗت گٔژھِتھ، مگر یاداشت روزِ میٛانٮ۪ن گوٚبرَن تہٕ بَچَن. یہِ جاے چھِ مُنتخب گٔمٕژ کُنوُہ شیٚتھ سَنَس اَندَر نٮ۪مازِ خٲطرٕ، ییٚمہِ ساتہٕ مسجِد ہُنٛد انتظام ییٚتہِ اوس کیٚنٛہہ، ڈاکٹر رمضان علی رحمت اللہ علیہن دیُت پَنُن مکان، ییٚتہِ ٲسۍ سٲنۍ اسلاف وُہَن ؤرۍیَن نٮ۪ماز پَران کُنوُہ شیٚتھ پٮ۪ٹھٕ کُنوُہ شیٚتھ تہٕ وُہَس تام. کُنوُہ شیٚتھ تہٕ وُہَس منٛز آے ییٚتِکۍ باغٲرَتھ مُسلمان
یِمو منٛز قٲبل ذِکر چھِ مُنشی محمد صدیٖق تہٕ حاجی غلام محمد وانی رحمہ اللہ، یِمو معروٗف کَنٹرٛیکٹَر حاجی محمد رمضان ییٚمِس معروٗف ناو اوس لالٹیٖن صٲب، ییٚمۍ زَن سُہ ڈِزایِن کَمپٕلیٖٹ کوٚر تہٕ کُنوُہ شیٚتھ تہٕ وُہَس منٛز کوٚر مسجِد منٛز گۄڈنِکۍ لَٹہِ ییٚتہِ مُسلمانو نِماز، کُنوُہ شیٚتھ تہٕ وُہ پَتہٕ ٲٹھ نٕے ؤرۍیَن منٛز باسے مسجِد چھِ لۄکٕٹ، یہِ آسہِ وٕنکٮ۪ن تہِ اِنتِظامیہَس باسان، ہارُن لَگہِ نہٕ، ہٮ۪مَتھ لَگہِ نہٕ ہارُن، پَنٕنۍ مرحل پَزن سَمجِنۍ رۄبَن کَمہِ کَمہِ ساتہٕ کٔر اَسہِ کِتھ پٲٹھۍ یاؤری تہٕ دستگی، تہٕ امید چھِ ییٚتہِ پٮ۪ٹھ تہِ روزِ سُہ ہمیشہٕ کَران. ٲدۍ چھِ وُنہِ گوٚو معاملہٕ، ٲٹھمہِ ؤری پٮ۪ٹھٕ گٔے اَکھ سٲزِش یَتھ مسجِدِ سایڈَس آیہِ اَکھ چرسہٕ کٔنٛڈ قٲیِم کَرنہٕ، یہِ چھُ بیٛاکھ تاوَن توحیٖدَس خٕلاف روزَن سٲزِش گژھان، ہٮ۪مَتھ چھَنہٕ ہارٕ، تِکیٛازِ سٲنۍ نظر چھِ کُنُے ہو چھُے پَنُن یار دوٚیِم وَننَس سَزا نار، ژٕ تٔمۍ سٕے دارُ گردَن سُہ اللہ یاد کَر، بَس أکِس پٮ۪ٹھ پَس. تہٕ الحمدللہ تَمہِ پَتہٕ حاجی محمد رمضان ڈار صٲبَن پنٛنہِ چَندٕ منٛز پنٛداہ شیٚتھ رۄپیہِ کوٹَس منٛز پیش کٔرمٕتۍ سۄ چرسہٕ پٮ۪ٹھ ختم کَرنہٕ خٲطرٕ دُکان ہٮ۪تھ. ییٚمہِ مسجِدِ شریٖفُک دوٚیِم اَہم تعمیٖر یُس کُنوُہ شیٚتھ تہٕ شیٚیہِ تٲجِہَس منٛز گوٚو، آز ما اَسہِ باسان گٲو کٔدلٕکٮ۪ن مُسلمانَن أسۍ چھِ فنٛڈ دِوان واریاہ زیادٕ، پیٚچ پٮ۪ٹھ یہِ مےٚ پنٛنِس بابا صٲبَس نِش تہٕ تاریٖخ کٮ۪ن پَنٛدَن منٛز حٲصِل گوٚو، کُنوُہ شیٚتھ تہٕ شیٚیہِ تٲجِہَس منٛز چھِ احمد لڈار صٲب تہٕ فضلِ کریٖم اللہ تعالیٰ تھٲینَکھ مغفرت تہٕ کٮ۪ن جامَن منٛز زِنٛدٕ چھا یا گُزریمٕتۍ چھا، یِمو چھُ کُنوُہ شیٚتھ تہٕ شیٚیہِ تٲجِہَس منٛز پانٛژھ پانٛژھ ساس رۄپیہِ دِتمٕتۍ، تُہۍ کٔرِو احاطہٕ سُہ کوٗتاہ فنٛڈ گوٚو. کُنوُہ شیٚتھ تہٕ کُنسَتتھَس منٛز گوٚو یۄس شیٚیہِ تٲجِہَس منٛز مسجِد تعمیٖر گٔے تَمیُک ترٛیٚیِم پور کوٚر حاجی محمد رمضان ڈار تہٕ حاجی عبدالاحد ڈار سٕنٛدِس قیادتَس منٛز، ییٚمہِ ساتہٕ ییٚتہِ شیٚیِم تٲریٖخی مرحل طے گوٚو ییٚتہِ پے بُنیاد مدرسَے تحریٖب القرآن تہٕ بیٚیہِ أکِس اِسلامِک لایبرٔری، یہِ تھٲیِو میٲنۍ بَچہِ یاد، اَتھ اِسلامِک لایبرٔری چھُ گۄڈنیُک گِفٹ دیُتمُت مُکمل تفسیٖر اِبنِ کثیٖرُک سٮ۪ٹھ مٔلِک محمد صدیٖق زِنٛدٕ شایا گُزریومُت چھُ رب کٔرنَس مدد. اگر خٲلی یَتھ لایبرٔری پٮ۪ٹھ مےٚ گُفتگوٗ کَرٕنۍ آسہِ اَمہِ پٮ۪ٹھ کٕمو کٕمو چھُ فٲیدٕ تُلمُت، وللہ چھُ اَکھ گَنٹہٕ تہِ کَم اَتھ أکِس نفرَس پٮ۪ٹھ. اور اَمہِ پَتہٕ چھُ یہِ مسجِد ییٚلہِ کُنوُہ شیٚتھ تہٕ وُہَس منٛز تعمیٖر گٔے ییٚمیُک گۄڈنیُک اِمام تہٕ خطیٖب آو مُقرر کَرنہٕ حافظ سید احمد شاہ رِفایی رحمت اللہ علیہ رحمتن علیہ وس، یِمو قریٖب قریٖب کُنوُہ شیٚتھ تہٕ پانٛژھ ساٹھ شُہٲٹھَس تام یہِ خدمت ییٖتِس طویٖل عرصَس منٛز پیش کٔر، تہٕ ییٚمہِ پَتہٕ یور سانہِ تحریٖکُک سرخیز عالم دیٖن علامہ نوٗر الدیٖن نورِستانی رحمت اللہ علیہ آو یوٚتام تِمن رۄبَن سۄ دستگیٖری کٔر، ہُجمن سٲری مٔنۍ تو دِل چو علیہ گہرایو سۭتۍ پروردِگارا اَسہِ تہِ تھاو ژٕ سۄے جایہِ رَس نصیٖبَس یۄس ژےٚ مولانا نوٗر صٲبَس رۄبا، أسۍ چھِنہٕ تَتھ لایق مگر چون فضل تہٕ دستگیٖری پوٗشن اَسہِ سارنٕے تھاو ژٕ سۄے جایہِ رَس نصیٖبَس. اور کُنوُہ شیٚتھ ژۄیہِ شیٖتھ پَتہٕ چھُنہٕ قریٖب قریٖب جموں کشمیٖرُک سُہ کٕہٕنۍ عالمِ دیٖن یُس نہٕ یور خطابت کرنہٕ خٲطرٕ آمُت چھُ، البتہ چھِ مُسلسل اَمہِ پَتہٕ خطابت کٔرمٕژ وقت وٲتِن أسۍ ترٛاوو وسلم اللہ علیہ نبی أسۍ رُکو أتی رام کے نیرو وسلم اللہ علیہ نبی اکھ بَجے أمۍ سُنٛد حق چھُ تُہۍ کٔرِو چَندٕ جمع، اَسہِ چھِ زٕ چَندٕ جمع کَرٕنۍ، گۄڈنیُک چھُ مسجِد اہل حدیث گٲو کٔدلہٕ خٲطرٕ، دوٚیِم چَندٕ چھُ مسجِد دوٚیِم چَندٕ چھُ مرکزی جمعیت اہل حدیث جموں کشمیٖر خٲطرٕ، بیٚیہِ چھُ بیٛاکھ مسلہٕ حظ
آتوار دوست اصل پر مغرب استام قاضی منس حلقہ ہفتہ دسمس اجتماع یتی محترم عرفان احمد مغلوم اعجاز احمد سلفی اور گھر کوشش کر دسمس تو اتوار میں بہرحال گوسارز کرن علامہ نور الدین علیہ رحمہ پت روز مت مستقل خطیب پانچن ورین محترم عبد المجید ڈاکٹر مدنی تمہ پہ مستقل خطیب قریب قریب اٹھن ورین روز مت بے نظیر قائد مولانا شوق احمد شاہ رب کرم تہن شہادت قبول یمن رب تلی تتن یت مسجد ہندس دروازس نش رب تین تہن سکون قبول اور تمہ پہ مسلسل یہ مختلف خطبہ یون تو ونکن صدر جمعیت دکتور عبدالطیف کندی یا سابقہ صدر جمعیت پروفیسر غلام احمد بٹ مگر ات مز عظیم چیز سہ گو یہ کہ آز گئی برابر پنچہ وری امامت کران مینس والد محترم بہ ومس والد یہ مینس مالس گہرا دوس محترم آفتاب صبس یم زن یور کنوہ شیتھ تہ ٹھسٹھ مز مے بچپن پہ یہ ناؤ بوزمت اللہ تعالیٰ کریم ہندس اخلاصس ورت اللہ تعالیٰ کریم ہندس ایمانس ورت تمس رز قدر کران مگر پھلر سے مزید تک قدرس کریں یہ مستحق اللہ تعالیٰ منگو پروردگارا یہ ذکر کور یا کور تمام امت اسلاف یہ ونکس چانہ عمر سے قبر من ڈاپ ترتھ رب تمہن سارے کر مغفرت پروردگار جنت الفردوس کرو عطا رب جنت الفردوس کرو عطا رب یتن یتن کا مسلمان بیمار تمہن سارے کر شفا رب یتن یتن کا مسلمان بیمار تمہن سارے کر شفا رب یتن یتن کا مسلمان قرضن روٹمت تہندس قرضس کر ادائی رب تہندس قرضس کر ادائی پروردگار یتن یتن کس مسلمانس کس تہ جائز حاجت سہ عمومی مسجد اقصا فلسطین کے مسلمانوں ہند یتن یتن اس حاجت رب تم ساری کر روا پروردگار اگر کم مسلمان ناجائز حاجت مز پھست رب سہ حاجت مشراو تہ دل مز رب سہ حاجت مشراو تہ دل مز پروردگار آج سے مغفرت منڈی لگت رب اس گنہگار کر مغفرت پروردگار اس خطا کار کر مغفرت رب سان گنہن تر مغفرت پروردگار سون دل چھلن امیک مہمان بنان قرآن مجید امیک مہمان بنان سنت محمد رسول اللہ صلی اللہ علیہ وسلم ہند نبر کن اخبار مسلم ان شاء اللہ یہ گھس رٹن تو نم چند مکری جمع گھت سی لگ نماز ان شاء اللہ ان شاء اللہ یت خطابس مز غلطی تو خطا گو سہ مین تو میان نفس شرارت رب تلن سہ تہندو ذہنو اندر اللہ تعالیٰ کر مت معاف یہ رزر گو سہ اللہ تعالیٰ سند طرف وصلی اللہ علی النبی السلام علیکم ورحمۃ اللہ وبرکاتہ یہ خاص گزارش طالب علم خاطر یت مز مال ماج ہند خون تو محنت تہ رب کھڑن ہر کنس بچ سن محنت وٹے اللہ تعالیٰ کر ہر کنس باغ بان سین پنہ باغ بہار وصلی اللہ علیہ وسلم